پیغمبر سنز پہچان یتھ پٲٹھۍ دوٚیمین علومن تہٕ فنونن ہٕنٛدۍ کمال وٲلۍ لُکھ اکہِ خاص قٕسمُک ذہن تہٕ اکہِ خاص قٕسمٕچ طبیعت ہیٚتھ پٲدٕ سپدان چھِ، تِتھے پٲٹھۍ چھِ پیغمبر تہِ اکہِ خاص قٕسمٕچ طبیعت ہیٚتھ یِوان۔ أکِس پیدٲشی شٲعرٕ سُنٛد کلام بوٗزِتھ چھُ اسہِ فِکرِ تران زِ یہِ چھُ شٲعری ہٕنٛز خاص قٲبلیت زامُت، تِکیازِ باقٕے لُکھ کٔرتن کۭژاہ کوٗشِش تہِ تیُتھ شعر ہیٚکن نہٕ ؤنِتھ۔ یِتھے پٲٹھۍ چھُ اکھ پیدٲشی مُقرر، اکھ پیدٲشی انشا پرداز یعنی یُس جان مضموٗن لیکھن وول آسہِ، اکھ پیدٲشی موجد، اکھ پیدٲشی لیڈر تہِ پننیو کارنامو سۭتۍ صاف پرزناونہٕ یِوان، تِکیازِ یِمو منٛز چھُ پرٛٮ۪تھ کانٛہہ پننہِ کامہِ منٛز تھدِ پایچہِ قٲبلیتُک اظہار کران یۄسہٕ باقین منٛز چھنہٕ آسان۔ یُتھُے حال چھُ پیغمبر سُنٛد تہِ، تٔمۍ سٕنٛدِس ذہنس منٛز چھِ تِمہٕ کتھٕ یِوان یِم نہٕ باقٕے لُکن ہٕنٛدِس وہمہٕ گُمانسٕے منٛز چھِ آسان۔ سُہ چھُ تِم مضموٗن بیان کران یِم تٔمِس ورٲے کانٛہہ بیاکھ انسان بیانٕے ہیٚکہِ نہٕ کٔرِتھ۔ تٔمۍ سٕنٛز نظر چھِ تِژھن زٲوجن کتھن تام پٲنۍ پانے واتان یِمن تام باقین ہٕنٛز نظر ہتہٕ واد ؤرین ہٕنٛدِ غورو فِکر پتہٕ تہِ چھنہٕ واتان۔ سُہ یہِ کینٛژھا ونان چھُ سٲنۍ عقل چھِ تتھ قبوٗل کران، سون دِل چھُ گوٲہی دِوان زِ ضروٗر گژھِ یی آسُن۔ دُنیا کیو تجرُباتو تہٕ کایِنات کیو مُشٲہدو سۭتۍ چھِ تٔمۍ سٕنٛز اکھ اکھ کتھ پٔز نیران۔ اما پوٚز، ہرگاہ أسۍ پانہٕ یژھو تِژھ کانٛہہ کتھ ونٕنۍ أسۍ ہیٚکو نہٕ ؤنِتھ۔ امہِ علاوٕ چھِ تٔمۍ سٕنٛز طبیعت تِژھ شوٗژ آسان زِ سُہ چھُ پرٛٮ۪تھ معاملس منٛز پزرُک، سیزرُک تہٕ شرافتُک طٔریٖقہٕ ورتاوان۔ سُہ چھُنہٕ زانٛہہ کانٛہہ غلط کتھ ونان، کانٛہہ بُرٕ کٲم چھُنہٕ کران، ہمیشہٕ چھُ نیکی تہٕ صداقتٕچ تعلیٖم دِوان تہٕ یہِ کینٛژھا باقین ونان چھُ تتھ پٮ۪ٹھ چھُ پانہٕ عمل کٔرِتھ ہاوان۔ تٔمۍ سٕنٛزِ زندگی منٛز چھنہٕ کانٛہہ تِژھ مِثال میلان زِ سُہ یہِ کینٛژھا ونہِ تتھ خلاف کرِ عمل۔ تٔمۍ سٕنٛدِس قولس یا عملہِ منٛز چھُنہٕ کانٛہہ ذٲتی غرض آسان، سُہ چھُ باقین ہٕنٛدِ رٕژرٕ خٲطرٕ پانہٕ نۄقصان تُلان تہٕ پننہِ رٕژرٕ خٲطرٕ چھُنہٕ کٲنٛسہِ نۄقصان کران۔ تٔمۍ سٕنٛز سٲرٕے زندگی چھِ پزرٕچ، شرافتٕچ، نیک نیتی، بُلند خیٲلی تہٕ اعلیٰ درجہٕ کہِ انسٲنیتٕچ نموٗنہٕ آسان، یتھ منٛز ژھٲر دِتھ تہِ کانٛہہ ٲب چھُنہٕ اتھِ یِوان۔ یِمے چیٖز وٕچھِتھ چھُ صاف پرزناونہٕ یِوان زِ یہِ شخص چھُ خۄداے سُنٛد پوٚز پیغمبر۔ پیغمبر سٕنٛز اطاعت، ییٚلہِ یہِ پاے لگہِ زِ فلٲنۍ شخص چھُ خۄداے سُنٛد پوٚز پیغمبر، تیٚلہِ چھےٚ تٔمۍ سٕنٛز کتھ مانٕنۍ، تٔمۍ سٕنٛز اطاعت کرٕنۍ تہٕ تٔمۍ سٕنٛدِ طٔریٖقٕچ پٲروی کرٕنۍ ضروٗری۔ یہِ کتھ چھےٚ بالکل عقلہِ خلاف زِ تُہۍ کٔرِو اکھ شخص پیغمبر تہِ تسلیٖم تہٕ پتہٕ مٲنِو نہٕ تٔمۍ سٕنٛز کتھ تہِ، امہِ موٗجوٗب زِ پیغمبر تسلیٖم کرنُک معنی چھُ یہِ زِ تۄہہِ مونوٗ زِ یہِ کینٛژھا سُہ ونان چھُ تہِ چھُ خۄداے سٕنٛدِ طرفہٕ ونان تہٕ یہِ کینٛژھا کران چھُ تہِ چھُ خۄداے سٕنٛزِ مرضی مُطٲبق کران۔ وۄنۍ یہِ کینٛژھا تُہۍ أمِس خلاف ؤنِو یا کٔرِو تہِ آسہِ خۄدایَس خلاف، تہٕ یۄس کتھ خۄدایَس خلاف آسہِ سۄ ہیٚکہِ نہٕ زانٛہہ تہِ حق ٲسِتھ۔ لِہاذا چھےٚ کٲنٛسہِ پیغمبر تسلیٖم کرنہٕ پتہٕ یہِ کتھ پٲنۍ پانے لٲزِم سپدان زِ تٔمۍ سٕنٛز کتھ گژھِ ہیٖلہٕ ڈیٖلہٕ ورٲے ماننہٕ یِنۍ تہٕ تٔمۍ سٕنٛدِس حُکمَس برونٛہہ کَنہِ گژھِ یُن کَلہٕ نوٚمراونہٕ، خواہ اَمِچ حِکمت تہٕ اَمیُک فٲیدٕ تۄہہِ فِکرِ تٔرتَن یا متہٕ تٔرتَن۔ یۄس کتھ پیغمبر سٕنٛدِ طرفہٕ چھےٚ، تَمیُک پیغمبر سٕنٛدِ طرفہٕ آسنُے چھُ اَمہِ کَتھِ ہِنٛز دٔلیٖل زِ سۄ چھےٚ پٔز تہٕ سارے مصلحت تہٕ حِکمت چھِ اَتھ منٛز موجوٗد۔ ہرگاہ نہٕ تۄہہِ کُنہِ کَتھِ ہِنٛز مصلحت فِکرِ چھِ تران، تیٚلہِ چھُنہٕ اَمیُک مطلب یہِ زِ اَتھ کَتھِ منٛز چھےٚ کانٛہہ خرٲبی، بٔلکہِ چھُ اَمیُک معنی یہِ زِ خۄد با ذات چھےٚ تُہٕنٛدِس فِکرِ ترنَس منٛز کانٛہہ خرٲبی۔ یُس شخص کُنہِ فنُک مٲہِر چھُنہٕ، ظٲہِر چھُ زِ سُہ ہیٚکہِ نہٕ کُنہِ فن کٮ۪ن زٲوجارن سمجِتھ۔ وۄنۍ گوٚو، سُہ کوٗتاہ بیوقوٗف آسہِ اگر سُہ مٲہِرِ فن سٕنٛز کتھ صرف امہِ وجہ کِنۍ مانہِ نہٕ زِ تس چھنہٕ سۄ کتھ فِکرِ تران۔ وٕچھو، دُنیا چھِ پرٛٮ۪تھ کامہِ منٛز چھِ تمہِ کِس مٲہِرِ سٕنٛز ضروٗرت آسان، تہٕ مٲہِرس کُن رجوٗع کرنہٕ پتہٕ چھُ تس پٮ۪ٹھ پوٗرٕ بروسہٕ یِوان کرنہٕ تہٕ تٔمۍ سٕنٛزِ کامہِ منٛز چھُنہٕ دخل دِنہٕ یِوان، تِکیازِ سٲری لُکھ ہیٚکن نہٕ سارنٕے کامٮ۪ن ہُنٛد مٲہِر ٲسِتھ تہٕ نہ ہیٚکن دُنیا کٮ۪ن تمام چیٖزن سمجِتھ۔ تۄہہِ پزیو پنٕنۍ سٲرٕے عقل تہٕ ہُشٲری صرف اتھ کتھِ کُن لاگٕنۍ زِ تُہۍ ژھٲرِون اکھ بہتریٖن مٲہِرِ فن۔ ییٚلہِ تۄہہِ کٲنٛسہِ مُتعلق یقیٖن سپدِ زِ سُہ چھُ بہتریٖن مٲہِرِ فن، تیٚلہِ پزِ تۄہہِ تس پٮ۪ٹھ مُکمل پژھ کرٕنۍ، پتہٕ تٔمۍ سٕنٛزن کامٮ۪ن دخل دیُن تہٕ أکِس کتھِ مُتعلق یہِ ونُن زِ گۄڈٕ تار اسہِ فِکرِ نتہٕ مانوے نہٕ أسۍ، چھنہٕ عقل مندی کینٛہہ، بٔلکہِ چھےٚ سراسر بے وقوٗفی۔ کٲنٛسہِ ؤکیٖلس مُقدِمہٕ سُپرُد کرنہٕ پتہٕ ہرگاہ تُہۍ یِژھٕ فضوٗل کتھٕ کٔرِو، سُہ کڑیو تۄہہِ پننہِ دفتر منٛز۔ کٲنٛسہِ ڈاکٹرس پرژھِو تُہۍ تٔمۍ سٕنٛدِس أکِس ہدایتس پٮ۪ٹھ دٔلیٖل، سُہ ترٛایوٕ تۄہہِ علاج کرنُے۔ یُتھُے معاملہٕ چھُ مذہبُک تہِ، تۄہہِ چھو خۄداے سُنٛد علم حٲصِل کرنٕچ ضروٗرت۔ تُہۍ چھُو یہِ زانُن یژھان زِ خۄداے سٕنٛزِ مرضی مُطٲبق زندگی بسر کرنُک طٔریٖقہٕ کیاہ چھُ۔ تۄہہِ نِش چھُنہٕ خۄد بذات یِمن چیٖزن معلوٗم کرنُک کانٛہہ ذٔریعہٕ۔ وۄنۍ چھُ تُہُنٛد فرض زِ
تُہۍ کٔرِو خۄداے سٕنٛدِس پٔزِس پیغمبر سٕنٛز تلاش. اَتھ تلاشَس منٛز پَزِ تۄہہِ سٮ۪ٹھاہ ہُشٲری تہٕ سونٛچنَس سَمجھنَس کٲم ہیٚنۍ، تِکیٛازِ اگر تۄہہِ کانٛہہ غلط نفر پیغمبر سَمجھون تیٚلہِ لاگہِ سُہ تۄہہِ غلط وَتہِ، مگر ییٚلہِ تۄہہِ خوٗب تحقیٖقات کَرنہٕ پَتہٕ یہِ یقیٖن سَپدِ زِ فلٲنۍ شخص چھُ خۄداے سُنٛد پوٚز پیغمبر، تیٚلہِ پَزیو تۄہہِ تَس پٮ۪ٹھ پوٗرٕ اعتماد کَرُن تہٕ تٔمۍ سٕنٛدِ پرٛٮ۪تھ حُکمٕچ پَزیو اطاعت کَرٕنۍ.